تشریف چھِ یَتھ پیاران دیٖدار۔ اے میانہِ زِندٕ نبی، بٮ۪مارو چھِ بٮ۪مارو واریاہ التماس کٔرمٕتۍ۔ دٲدۍ لد چھِ واریاہ گرن منٛز، وتن پٮ۪ٹھ، ہسپتالن منٛز پیٚمٕتۍ أڑۍ، در بستر پیٚمٕتۍ أڑۍ، یتھ گامس منٛز تہِ طارق صٲبس وٲلدٕ تہِ بٮ۪مار۔ واریاہ حضراتو کٔرمٕتۍ التماس، میانہِ حضوٗرِ رسوٗلِ کریٖمہ، ژٕ چھُکھ رۄب سُنٛد فیضان، ژٕ چھُکھ رۄب سُنٛد کرم، ژٕ چھُکھ رۄب سُنٛد فضل، ژٕ یہِ دِکھ تہِ چھُ خۄداے سُنٛدُے دیُن۔ کرکھ نا یتھ نظرِ کرم یتھ جماعتس؟ یِم لولہٕ وٲلۍ چھِ اتھٕ دٲرۍ دٲرۍ انتظارس، استقبالس۔ یِہنٛدے طرفہٕ چھُسے بہٕ عرض کران، أنۍ تہٕ تشریف چھِ یتھ پیاران دیٖدار۔ اے زِندٕ نبی، أنۍ تہٕ تشریف چھِ یتھ پیاران۔ میانہِ رسوٗلِ کریٖمہ، یِمن ترٛیلہٕ کٮ۪ن لولہٕ والٮ۪ن حض ووت واریاہ کال پیاران، واریاہ کال حض ووت پیاران۔ ہاں، تنہٕ پٮ۪ٹھ ووت یِمن لگاتار یہِ سجاوٹ، وتہٕ سجامژٕ، ڈیکوریشن کٔرمٕتۍ، ڈوٗمُت، ہاں، مرد زن استقبالس۔ مےٚ دوٚپ، اَمیُک دٔلیٖل کیٛاہ؟ دوٚپُن، دعوت رسوٗلِ کریٖمس۔ آ، میانہِ حبیٖبا، بۄن ہٮ۪س جیٚمہِ پٮ۪ٹھ بُلٲیِتھ، ہاں۔ طارق صٲبن دوٚپ، مےٚ یہِ لگہِ تہِ حض لگہِ مےٚ۔ ٹِکٹہٕ چھم بناونہِ، کیٛاہ چھُم کرُن، مگر مولوٗد پرٕ تہٕ ییٚتہِ۔ یوٚت یہِ تہٕ رسوٗلِ کریٖمس کر تہٕ زارٕ پار یتھ مسجد منٛز، یِم چھی لولہٕ وٲلۍ۔ مےٚ دوٚپ، میانہِ رسوٗلِ کریٖم، بہٕ اوٚنُے حض بُلٲیِتھ ییٚتہِ دوٗرِ پٮ۪ٹھ۔ یِمن دوٚپُم، وَلہٕ ییٚتہِ پَر اَسہِ نبیَس نعت، حضوٗرس کر آلو۔ حضوٗر، بہٕ چھُس نہٕ اَتھ قٲبِل، میٲنۍ ذات چھِ واریاہ بُرٕ گۄناہ گار، مگر یِمن چھِ آش، ییٚمِس حقیٖرس، فقیٖرس، نابکارس، پُر تقصیٖرس پٮ۪ٹھ یِمن رچھ اَتھ، لاج اَتھ عقیٖدتس۔ یِم لولہٕ وٲلۍ تہِ آیہِ واریاہ دوٗرِ پٮ۪ٹھ حض، واریاہ ڈسٹرکو پٮ۪ٹھ چھِ ییٚتہِ مےٚ نظرِ گژھان لولہٕ وٲلۍ۔ میانہِ رسوٗلِ کریٖم، أنۍ تہٕ تشریف چھِ یتھ پیاران دیٖدارس تہٕ أنۍ تہٕ تشریف چھِ یتھ پیاران دیٖدار۔ حضرت ہیٚیہِ خبرا دٲدۍ ولنم مےٚ بیمارس تہٕ ہیٚیہِ خبرا دٲدۍ ولنم مےٚ میانہِ رسوٗلِ کریٖم، اَکہِ خبرِ حض بلن سٲری بٮ۪مار۔ اَکہِ نظرِ وتھن لچھِ بٔدۍ بٮ۪مار تھوٚد یا رسول اللہ۔ ہیٚیہِ تہٕ خبرا دٲدۍ ولنم۔ آ، یِم لولہٕ بٔرۍ بٔرۍ نعت پانے گُزرٲیِو، گُزرٲیِو نعت۔ بس یِہوٚے چھُ سرمایہِ بوٚڑ، یِہوٚے چھُ بوٚڑ سرمایہِ باخۄدا۔ چھُ مال و دولت، جاہ و حشمت، نعت پرٕنۍ چٲنۍ، یوٚدوَے ژٕ منظوٗر تھاوِہم، سۄے چھم مےٚ سُلطٲنی۔ تیٚلہِ کٔرِو عرض سٲری لولن گُزٲرِو یِم نعت۔ بس یِم لولہٕ بٔرۍ بٔرۍ نعت پانے گُزراوس تہٕ یِم لولہٕ نعت پانے تس شان بڑی لال جرحس نالہ۔ اگر زِندٕ نبی ونہِ بہٕ دِمو دیٖدار أکِس شرطس پٮ۪ٹھ، أچھ کٔڑِو نٮ۪بر، یِم سوٗزِو مےٚ گۄڈٕ تحفہٕ، أتی سوٗزِو یِم جرک بہٕ پننہِ نالینہِ، ادٕ یِم بہٕ تُہنٛدٮ۪ن گرن۔ تۄہہِ چھا تسلیٖم؟ آ، رسوٗلِ کریٖم، وٕچھ حض کٕم عاشق چھِ برونٛہہ کنہِ۔ یِم حض رد صحیح، یِم حض گۄناہ گار صحیح، یِم حض پرٛٮ۪تھ کینٛہہ صحیح، مگر بے ادب نہ حض چھِنہٕ چٲنۍ یِم کینٛہہ، گُستاخ نہ حض چھِنہٕ یِم چٲنۍ کینٛہہ۔ یا رسول اللہ، یِم لولہٕ بٔرۍ بٔرۍ نعت پانے گُزراوس تہٕ تس شان بڑی لال جرحس نالہ۔ میانہِ محبوب، سامان بالکل چھُم نہٕ کینٛہہ مےٚ ناکارس تہٕ سامان بالکل چھُم نہٕ کینٛہہ مےٚ ناکار۔ دامان محکم۔ مولوٗد کرنٕے شوٗب، بس یِہوٚے مولوٗد۔ صلی اللہ یا رسول اللہ وسلم۔ از الف آدم تا عیسیٰ، مغفرت سارنٕے یِہوٚے مولوٗد۔ صلی اللہ رسول اللہ وسلم۔ بو لہب گوٚو رِہا، ونیوس تخفیف، باعث رحم چھُس یِہوٚے مولوٗد۔ صلی اللہ۔ وسلم علیہ۔ مولوٗد چھُنہٕ أسۍ یوت پران، چھُ سانیو اسلافو پوٚرمُت۔ یِمن منٛز چھُ بوٚڑ اسلاف سلف صالح سانیو منٛز شاہ ولی اللہ محدث دہلوی، 500 ؤری برونٛہہ، مسلم شخصیت۔ دپان، میون باب تہِ اوس ہر ؤری میلاد پران، ہر ؤری اوس میلاد پران میون باب۔ اکہِ ؤری گٔیَس تنگی، امہِ ؤری ہیوٚکُن نہٕ عالی شان انتظام کٔرِتھ، پتہٕ أنِن چنہٕ تہٕ یِمے بٲگراے۔ امے دۄہ دیُتُس نبیَن خوابس منٛز دیٖدار۔ حضوٗر وُچھُن پننیو چشمو چنہٕ کھٮ۪وان تناول۔ حضوٗر ووٚن مےٚ، یا پان، از تانۍ مےٚ بٔڑۍ بٔڑۍ میلاد کٔرۍ، از تانۍ آکھ نہٕ دیٖدار دِنۍ مےٚ کینٛہہ۔ دوٚپُن، ژٕ اوسُکھ پانے مطمئن گژھان مولوٗد پٔرِتھ، میلاد پٔرِتھ۔ از گٔیاکھ ژٕ تھوڑا غٲر مطمئن ہیوٗ، از ما کوٚرُتھ ژےٚ تمہِ آیہِ انتظام؟ پونٛسے پٔلۍ چنہٕ کٕنِتھ، چنہٕ بٲگرایَکھ۔ دوٚپنس، اوے پیوٚو مےٚ پانے یُن از چانہِ اطمینان خٲطرٕ خوابس منٛز۔ آے ووٚنمے زُو میانہِ رسوٗلِ کریٖما، یِمو لولہٕ والیو تہِ چھُ کوٚرمُت اہتمام میلادُک۔ از کر تہٕ دیٖدار یتھ جماعتس عطا۔ سانیو یِمو ناپاک أچھو پٮ۪ٹھ تُل تہٕ یِم پردٕ تھوٚد۔ یِمن کر تہٕ پنُن پاک رویُک دیٖدار یا رسول اللہ۔ اللہ اللہ، شاہ محدث ونان، نبی آو سون، بسم اللہ تتھ گواہ یِہوٚے مولوٗد۔ صلی اللہ وسلم علیہ۔ چنہٕ دعوت قبوٗل کٔر مےٚ نبیَن، باقی ییٚلہِ دۄہ مےٚ ہاو یِہوٚے مولوٗد۔ صلی اللہ ذکر نبی برحق کرو، مولود آن سرور پرو۔ صد بار زیو پننی چھلو، صد بار زیو پننی چھلو، مولود آن سر۔ أبدأ الإكرام باسم ذات العلي مستدرا فيض البركات على ما ناله مولا، وأثني بحمد موارد سائغة العلية، ممتلئة من الشكر الجميل مطايا، وأصلي وأسلم على النور الموصوف بالتقدم والأولية۔ وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہو تو کچھ نہ ہو، جان ہے وہ، جان ہے وہ، جہان کی جان ہے، دو جہان ہے۔ تم سے جہاں کا وجود، تم سے کھلا باب جود۔ فرمان، تم سے جہاں کا وجود، تم سے کھلا باب جود، بخششُن دروازٕ، تم سے ملا جو ملا، تم پہ کروڑوں درود۔ ہاں؟ اللہ، اللہ، اللہ۔ نوٗرِ پاکِ اولینس بول، پاکِ اولینس بول گئے جسمِ پاکِ نازنینس۔ المنتقل في القرون الكريمة والجبا واسطة الله تعالى رضوانا يخص العترة الطاهرة النبوية وهم الصحابة والأتباع ومن والاه، واستجد بهداية لسلوك سبل الوحشة الجلية وحفظا من الخوادع في غدد الخطأ وخطاه، وانشر من قصة المولد النبوي بروتا حسانا عبقريا ناظما من النسب الشريف إذا تحلى المسامح لا۔ پر محمد، سر محمد، کر محمد یاد ژٕے، پر محمد۔ ییٚلہِ دِل روزِ نبی، نبی یاد کران، انشاءاللہ میلی کیٛاہ؟ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے، قسمِ مولا دۄن جہانن منٛز گژھکھ آ۔ پر محمد، سر محمد، کر محمد۔ غم ہم ژلنَے ژےٚ سٲری ٲسۍ وعدن ہٕنٛدۍ تمام۔ غم تہٕ ہم نَے ژےٚ سٲری ٲسۍ وعدن ہٕنٛدۍ تمام۔ نارِ جہنم نِش پگاہ زکھ گٔژھِتھ آزاد ژٕے، پر محمد، بولو پر محمد، سر محمد، کر محمد۔ قسمِ مولا دۄن جہانن منٛز گژھکھ۔ بہرحال، مشہوٗر روایات چھِ علامہ برزنجی یتھ منٛز متعدد روایات درج کران، تہٕ یِمن ہُنٛد خلاصہٕ چھُ یی کہِ اللہ تعالیٰ ہن کوٚر پننہِ نوٗرٕ پٮ۪ٹھ پٲدٕ نوٗرِ محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ روٗد یہِ نوٗر دورٕ کران اور انبیاء روٗدۍ امہِ نوٗرٕ چہِ یِنہٕ چہِ خوشخبری دِوان۔ توے کوٚر مےٚ ٲدۍ تہِ عرض، 3500 ؤری برونٛٹھ ووٚن حضرت ابراہیمن، خدایا، یہِ سوزن وۄنۍ میانوٕے اولادو منٛز۔ 550 ؤری برونٛٹھ ووٚن عیسیٰ پیغمبرن، یأتی من بعدی اسمہ احمد، سُہ ہسا یِیہِ وۄنۍ مےٚ پتہٕ، تٔمِس چھُ ناو۔ یہِ چھُ قرآنِ پاکٕچ دٔلیٖل، اللہ تعالیٰ پانے بیان کران۔ گویا حضور ہٕنٛدِ ولادت برونٛٹھ اوس نبی سٕنٛدِ آمدُک چرچہِ، انبیاء کران پانے، آنے والا آ رہا ہے۔ تُہۍ کٔرِو پانے خیال، سٲری پیغمبر روٗدۍ حضورن ہٕنٛز آمد بیان کران۔ یِمن کُن وۄنۍ یہِ آمُت آسہِ، یِمن کۭژاہ خوشی گژھِ وۄنۍ آسٕنۍ۔ یِمن یہِ رسول بٔنِتھ آو، نبی بٔنِتھ آو، پیغمبر بٔنِتھ آو، شفیع بٔنِتھ آو، آہا ہا، مغفرتُک ذریعہ بٔنِتھ آو، یِمن کۭژاہ خوشی آسہِ۔ اور تمے خوشی ہُنٛد اظہار چھِ أسۍ میلاد چہِ شکلہِ منٛز کران، مولوٗد چہِ شکلہِ منٛز کران۔ ٹھیٖک چھا؟ اللہ تعالیٰ تھٲیِن یہِ قٲیِم تہٕ دٲیِم انشاءاللہ۔ میلاد چھُ ذِکرِ نبی، آمدِ نبی، باقٕے چھُنہٕ یہِ بدل کینٛہہ۔ خدا نخواستہ ایٹم بم ییٚمِس ژےٚ خوف چھُے گژھان، یہِ چھُ ذِکرِ مصطفیٰ صلی اللہ علیہ وسلم۔ اور حضور کا ذکر ہر زمانے میں ہوا ہے اور الگ الگ طریقوں سے ہوا ہے، اور ذکر حضور ہمیشہ رہے گا انشاءاللہ عز و جل۔ ولما، یوٚتام یہِ نوٗر ووت وۄنۍ در پُشتِ مبارک عبداللہ، یِم والدِ محترم رسول کریمن، ولما اراد اللہ تعالیٰ ابراز حقیقت المحمدیہ، بڑِ ؤنِو صلی اللہ علیہ وسلم، اظہار جسم مرحوم بصورتی و معنی۔ نقلہ الی مقر من صدفتی آمنۃ الزہریہ۔ اللہ تعالیٰ ہن کوٚر وۄنۍ ارادٕ، وۄنۍ چھُ أمِس نوٗرس اَکہِ ماجہِ ہٕنٛز ضروٗرت، ییٚتھس یہِ نوٗر 9 رٮ۪تن قرار کرِ۔ اما یہِ کِس موجا؟ ژھٲنِو لولہٕ والیو۔ یہِ کِس موجا؟ پیغمبر دوٚپ، اَسہِ سوز تہٕ اوٚت، أسۍ وۄتھو وۄنۍ یَس اُمتس منٛز۔ یہِ کِس موجا؟ یۄس خۄدایَن اورَے چُنۍ اَمہِ نوٗرٕ خٲطرٕ۔ مگر یِمو بدبختو بخٕش نہٕ أمِس ماجہِ تہِ، أمِس تہِ دوٚپُکھ، یہِ چھِ کٲفِر۔ یِمو بخٕش نہٕ أمِس تہِ کینٛہہ۔ دوٚپُکھ، حضوٗر ہٕنٛدۍ والدین چھِ معاذ اللہ اَڑیو کٲفِر، اَڑیو جہنمی، اَڑیو دوٚپ کیٛاہ تام، کیٛاہ تام، نہ جانے کیا کیا بکتے ہیں۔ ییٚمِس ادنا زٕژ تہِ آسہِ ایٖمانٕچ، کبھی ایسی جرأت نہیں کرے گا، کبھی ایسی جرأت نہیں کرے گا۔ تو پتہ چلا، جو ایسی باتیں کرتا ہے، نمازی بھی ہوگا، سب کچھ ہوگا، لیکن مومن نہیں ہوگا۔ جب مومن نہیں ہوگا تو امام کیسے بن سکتا ہمارا؟ ہمارا رشتہ رسول سے ہے۔ جو رسول کا ہے وہ ہمارا ہے، جو رسول کا نہیں وہ ہمارا۔ ہاں، اس کے لیے آپ کو تیار ہونا پڑے گا۔ مگر الحمدللہ أسۍ کٔرِن اہل سنتس منٛز پٲدٕ۔ زبان گوٚژھ اللہ تعالیٰ سانٮ۪ن زبانٮ۪ن کرور بزے زبان بناوُن، ہے؟ یِمو زبانیو سۭتۍ أسۍ شُکران کرو کہِ أسۍ أنِن اہل سنت کٮ۪ن گرن منٛز۔ یِمن گرن منٛز وننہٕ چھُ یِوان، پھُلے لٔج دیٖن کِس بہارس، از آمِنس مبارک۔ پھُلے لٔج دیٖن کِس بہارس، از آمِنس۔ یی کرنہِ چھِنہٕ حض آمٕتۍ یوت؟ آمِنس کرو نہٕ مُبارک، پتہٕ کٔمِس کرو مُبارک؟ تیٚلہِ کٔرِو سا دِل کھُلِتھ۔ اور مےٚ چھُ یقیٖن انشاءاللہ پیغمبر آیہِ مُبارک بٲدی دِنہِ حضرت آمنس۔ اَمہِ پتہٕ ییٚتہِ بندس منٛز پٔرِو، وُنہِ تُہۍ بوٗزِو۔ پیغمبر، آمنہ دپان پانے، مےٚ آیہِ پیغمبر خٲبۍ۔ علامہ برزنجی کران درج روایت۔ یِم آیہِ أمۍ سۭتۍ سۭتۍ ونان، اے آمنہ مُبارک چھُے، ژٕ چھکھ موج بنن واجِنۍ سید المرسلین۔ رلٲیِو تُہۍ تہِ آواز، دیو اللہ تعالیٰ تِہنٛدسٕے مُبارک بٲدی سۭتۍ سٲنۍ مُبارک بٲدی تہِ قبوٗل کرِ۔ پھُلے لٔج دیٖن کِس بہارس، آمِنس مُبارک۔ زٮ۪نہٕ چانہِ نوٗر سپُن نارس، از آمِنس مُبارک۔ نَے اوس آدم تہٕ حوا، نَے اوس، ییٚلہِ اوس نوٗر چون پیدا، تَمہِ پتہٕ بنے زوٗن تارٕ، از آمِنہ۔ تَمہِ پتہٕ بنے زوٗن تارٕ۔ غلٲمی ہُنٛد حق کٔرِو ادا۔ آمِنس، از آمِنس۔ یِم ونن نبی مٹیو معاذ اللہ، لیکن ذکر کرنے والے بہت آئیں گے۔ تیرا چرچا کرنے والوں کو میں پیدا کروں گا۔ احمد رضا خود کھڑا ہو جائے گا، وہ کہے گا دل کھول کر کے، دہن میں زبان، بدن میں ہے جان، ہم آئے یہاں، اٹھیں بھی وہاں تمہارے۔ ہمارا ایک ایک سانس ہماری مصطفیٰ کے ذکر کے لیے ہوگا۔ ہاں، حضرت آمنس مبارک، حضرت آمنس۔ نقلوا إلى مقر من صدفة آمنة الزهرية وخص الكريم المجيب بأن تكون أما للمصطفى، ونودي في السماوات والأرض بأمر لأنوار ذاتها، وصبا كل صبا لهبوب الصبا، وكسيت الأرض بعد طول جدبها من النبات سللا سندسية، وأينت الثمار، وأدنى الشجر للجان جنى، ونطقت بأمره كل دابة لقريش بفصاح الألسن العربية. انتظامیہ چھُ کھٔزٕر تھٲومٕتۍ بٲگراوان۔ برابر چھُوا کِنہٕ کمٕے چھُ؟ اگر پرٕ پٮ۪ن کٲنٛسہِ تہٕ تَتھ کٔرِو تُہۍ درگُزر، دَپان یوٗت آسہِ۔ اَسہِ اوس نہٕ ٹارگیٹ یوٗت کینٛہہ تہٕ وۄنۍ یِمو چھِ تھٲومٕتۍ تھوڑا بہت، وۄنۍ یِمَن قٕسمَتَس آسہِ۔ مگر مےٚ چھِ وَنٕنۍ ییٚتٮ۪تھ بدل کَتھ، چوٗنٛکہِ ییٚتٮ۪تھ آو ییٚتٮ۪تھ لفظ اَکھ، وأينت الثمار وأدنى الشجر للجان جنى۔ علامہ برزنجی فرماوان، ییٚلہِ حضوٗرن ہُنٛد نوٗرِ مُبارک گوٚو مُنتقل آمنہس کُن، اللہ تعالیٰ ہن کوٚر کھٔزٕر کُلٮ۪ن آرڈر۔ اَمہِ دۄہ اوس نہٕ کھٔزرن ہُنٛد موقعہٕ۔ دوٚپنکھ، کھٔزٕر کُلیو، کھجوریں نکالو۔ کھجوریں؟ أسۍ چھِنا آز بٲگراونہٕ خٲطرٕ اَنان۔ لوٚگ دوٚپُن، یہِ کیٛاہ؟ رۄبن دوٚپ کھٔزٕر کُلٮ۪ن، وۄنۍ ما بٲگراوِ رۄب یِتھ پٲٹھۍ کھٔزٕر؟ تَمہِ دۄہ کُس بٲگراوِ ہے تہِ بیٚیہِ؟ ٲسی نہٕ مومنی ٲسۍ نہٕ، پَیی ٲس نہٕ لُکن۔ اللہ تعالیٰ ہن کوٚر پننہِ قۄدرتُک آرڈر یِمنٕے کھٔزٕر کُلٮ۪ن۔ بیٚیہِ کَمہِ دۄہ؟ ییٚمہِ دۄہ نہٕ موسمٕے اوس۔ دوٚپنکھ، کھٔزٕر کٔڑِو، مگر کِتھۍ؟ یِتھۍ گژھن نہٕ زٕہٕنۍ آسٕنۍ۔ علامہ برزنجی فرماوان، ییٖتیٛاہ کھٔزٕرایہِ، ثمار، ثمر گٔے پھل، وأينت الثمار، ثمر پھل آیہِ ییٖتیٛاہ نیٖرِتھ، ییٖتیٛاہ آیہِ کُلٮ۪ن نیٖرِتھ۔ کھٔزٕر کُلۍ جھُکے، أدنى الشجر، دنا يدنو، دنا گوٚو قریب گژھُن۔ یِم کُلۍ جھُکے وتن پٮ۪ٹھ، یِم چھِ پکن والٮ۪ن قریب گژھان۔ کھاؤ چلنے والو، کھاؤ کھجوریں کھاؤ۔ اللہ تعالیٰ دپان، جھُکِو، جھُکِو، وتن پٮ۪ٹھ جھُکِو، تاکہِ یِمن گژھِ نہٕ آز تکلیف لگُن ہیوٚر کھٔسِتھ کھٔزٕر والٕنۍ کینٛہہ۔ أدنى الشجر للجاني جنى، یِمن پکن والٮ۪ن چھِ ٲسن سۭتۍ لگان یِم کھٔزٕر لنجہِ۔ کھاؤ، یہ تجھے مصطفیٰ کی ولادت میں رب کھجوریں کھلا رہا ہے۔ سبحان اللہ۔ رحمتٕچ بارش گٔے چالو۔ اللہ تعالیٰ ہن کوٚر اعلان، کورٮ۪ن سۭتۍ چھُ ظُلم گژھان، یِہُس نہٕ کٕہٕنۍ کوٗر۔ یِم تہِ بچہِ دِن، بچہِ جنم دِن ماجہِ، سارنٕے زٮ۪ن نیٚچوٕے ہوت یِہُس۔ کٲنٛسہِ کورِ گژھِ نہٕ یِہُس دفن گژھٕنۍ زِندَے۔ اللہ، اللہ، اللہ۔ عربس منٛز ٲس نہٕ کانٛہہ مخلوق بٔچِتھ یِمن ظٲلمن نِش۔ جانورس اوس حد کھۄتہٕ زیادٕ ظُلم گژھان۔ انسان ٲسۍ دِوٲنی کرٛٮ۪کھ وٮ۪کھ، مگر جانور کیٛاہ کرٛٮ۪کھ دِہن بِچٲرۍ؟ واے خدایا، تِہنٛدِ آلو کُس بوزِ؟ تِہُنٛد یہِ ظُلم مظلوٗمیت کُس بولہِ؟ تِہنٛدۍ یِم آسہٕ، یِم تِم نیزٕ ٲسۍ تِمن ٹھُکان، البانٮ۪ن تل ٲسۍ نہٕ ہٮ۪کان پٔکِتھ یِم اوٗنٹ، تِمن ٲسۍ تِم ظٲلِم، تِم ٲسۍ بے دِل، بے رحم بنیمٕتۍ۔ تُہۍ کٔرِو پانے خیال، یِم پننٮ۪ن کورٮ۪ن آسن دفناوان زِندَے، تِمن نِش کۄس رحمٕچ اُمید آسہِ؟ تِم کوٗتاہ ظُلم آسن جانورن کران؟ تِم ٲسۍ نیزٕ ٹھُکان، واے تہٕ وٲے ٲسۍ کران جانور، لیکن یِہُنٛد یہِ وٲے تہٕ واے اوس نہٕ بوزان۔ مگر ییٚمہِ رٲژ یہِ نوٗر ہیوٚتُن مُنتقل گژھُن، جانورن تہِ دِژٕکھ مُنٲدی، جانورو، رحمت للعالمین اب آنے والا ہے۔ جانورن ووٚتھ أچھو کِنۍ اوٚش۔ اوٗنٹن دِژ پروردگارن عربی زبان۔ یِمو لوگ اکھ أکِس اوٚش وۄتھراوُن، اکھ ونان بیٚیِس، بس کر سا ہے، ودنُک دور، ظُلمُک دور مۄکلیو۔ سٲنۍ آہ زٲری بوزن وول آو وۄنۍ رحمت لل۔ چار پال کتھ کرنے زاو ییٚلہِ شاہ عرب، چار پال زاو ییٚلہِ شاہ، ؤتھۍ ستارے تس سلامے، أسۍ تہِ زُو وۄتھراوہوس۔ از چھُ لالس سال سونُے عیٖد میٖلاد۔ نیرِ از سردارِ اُمت پانہٕ خبرے۔ نیرِ از سردارِ اُمت پانہٕ خبرے۔ اُمت جایہِ جایہِ چھس انتظارس سیٖنہٕ دٔدیٖمٕتۍ۔ از چھُ لالس سال سون۔ وكسيت الأرض بعد طول الجدب من النبات والأنسنس وأينت الثمار وأدنى الشجر للجاني جنى ونطقت بحمله كل دابة لقريش بفصاح الألسن العربية وخرت الأسرة والأصنام على الوجوه والأفواه وتباشرت وحوش المشارق والمغارب ودوابع البرية واحتست العوالم من السرور كأسا مياه وبشرت الجن بأذان الزمن وأنطقت الكهانة ورهبت الرهبانية ولج بخبره كل حبر خبير وفي علا حسنه تاه وأتيت أمه في المنام فقيل لها إنك قد حملت بسيد العالمين وخير البرية فسميه إذا وضعته محمدا. سیدہ آمنہ فرمان، مےٚ آیہِ انبیاء خٲب، یِم روٗدِم خوشخبری دِوان۔ آمنہ چھِ مبارک، چھِ موج پنٕنۍ واجہِ رحمت لل خاتم سید المرسلین، مگر سميه إذا وضعته محمدا۔ آہا، ییٚلہِ تھنہٕ پیٚیہِ ناو کٔرۍزٮ۪س نہٕ، ناو چھُ أمِس محمد۔ خدایا، اوٚتانی اوس احمد، وۄنۍ کتہِ بنیو محمد؟ اوٚتانی اوس حضورن ہُنٛد نامہِ پاک احمد۔ کیٛاہ؟ وۄنۍ اوس، یِم چھِ زٕ چیٖز۔ اوٚتانی اوس نوٗرٕے ہوت۔ اوٚتانۍ اوس نوٗرس تھوٚو خۄدایَن ناو احمد۔ ییٚلہِ نوٗرس وۄنۍ آمنہ سٕنٛدِس وجوٗدس منٛز جامہٕ ؤلِن بشریتٕکۍ، تتھ تھوٚونس ناو محمد۔ خواجہ عبداللہ شیرن تہِ دوٚپُن، پانہٕ احد آوے، پانہٕ احد، اللہ کُس ہے ناوے، کُس ہے۔ نوٚن سُہ احمد درٛاوے، نوٚن سُہ احمد درٛاوے، یار گژھ آشکارا درٛاوے۔ صوٗرتن منٛز چھُس محمد، چھُس محمد، یار گژھ وو دِلن ہُنٛد قرارا محمد، محمد، دِلن ہُنٛد قرارا محمد، محمد، شِلُک سبزارا محمد، محمد، شِلُک سبزارا محمد۔ حضور کے خیالوں میں گم ہو کر کے عرض کرو، دِلن ہُنٛد محمد، محمد، شِلُک سبزارا۔ غذا عاشقن ہُنٛد نام محمد، غذا عاشقن ہُنٛد نام محمد، أچھن شہجارا محمد، محمد، أچھن شہجارا۔ سُہ عربی قریشی، سُہ مکی، سُہ مدنی، ہائے ہائے ہائے۔ سُہ عربی قریشی، سُہ مکی، سُہ مدنی، کُنُے تاجدارا محمد، کُنُے تاجدارا۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکانی۔ سُہ خدایا ٲسِن سۭتۍ آسان۔ اَسہِ تھاو نبی صٲبنٮ۪ن نعت خوانن سۭتۍ شٲمِل، تعریف کرن والٮ۪ن سۭتۍ شٲمِل کٔرِو۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکان۔ آہا۔ سُہ واہ واہ، یہِ تیُتھ شہسوارا محمد، یہِ کیُتھ شہسوارا۔ کٔرِو فخر پننِس قسمتس پٮ۪ٹھ، کٔمۍ سٕنٛدۍ غلام بنٲیوٕ خدایَن۔ دِیِو نظر، چھُ جبریٖل تٔمی سٕے کران دربٲنی، چھُ جبریٖل دربٲنی، چھُ جبریٖل سٕے کران دربٲنی، یہِ کیُتھ باوقار۔